مٲدانِ محشرُک اکھ منظر بیان فرماوان۔ مٲدانِ محشر کیٛاہ گوٚو؟ ییٚلہِ قیامت ییہِ، آسمانس تہِ گژھن ٹُکرٕ ٹُکرٕ، نۄم بال روزن نہٕ کُنے، طوفان وۄتھِ سٲرسٕے۔ سٲنۍ محترم امام صٲبن تہِ پوٚر سُے سوٗرٕ وٕنکِس نمازِ منٛز، یتھ منٛز امیُک تذکرٕ چھُ، القارعة ما القارعة۔ طوفان وۄتھِ تمہِ ساتہٕ۔ وما أدراك ما القارعة۔ اے انسان، ژےٚ چھیا پتہ سُہ قارعہ کیٛاہ آسہِ؟ يوم يكون الناس كالفراش المبثوث۔ ہوش آسہِ نہٕ کٲنٛسے۔ سٲری آسن کوٗشِش کرٕنۍ پنُن پان بچاونٕچ۔ ہورٕکۍ آسن یورٕ ژلان، یورٕکۍ آسن ہورٕ ژلان۔ باسان آسہِ کہِ یتھ طرفس اگر ژلو، شاید اتہِ ما بچو، مگر اتہِ آسہِ امہِ کھۄتہٕ زیادٕ گٹہٕ کار۔ طوفان آسہِ، بال آسن پکان یِتھے کٲٹھۍ، پہاڑ۔ وتكون الجبال كالعهن المنفوش، پہاڑی وۄتھن تھوٚد۔ فرمووُکھ، یِم پہاڑ آسن پتہٕ پکان، زن آسہِ یِمن رنٛگ کٔرِتھ، یِتھ کٲٹھۍ دوٗنمُت ییر آسہِ۔ ییٚلہِ ییر دوننہٕ چھُ یِوان، سُہ چھُ پتہٕ یوٗت بوٚڑ باسان۔ رنٛگدار آسہِ امہِ موٗجوٗب کہِ پہاڑن چھِ رنٛگ الگ الگ۔ نہ ما کریو وۄنۍ گُزٲرِش، دٔپِو موبایل تھٲیزیو بنٛد۔ اَسہِ چھُنہٕ مِزاج ماننُک کینٛہہ۔ پرٛٮ۪تھ کُنہِ جایہِ چلان قٕصہٕ، وۄنۍ کیٛاہ کرو؟ کٔرِو موبایل بنٛد۔ بہٕ چھُسو گُزٲرِش کران تۄہہِ۔ بوٗزِو خۄداے سٕنٛز کتھ أڑِس گنٹس کھنٛڈس۔ دُنیاہن چھِ أسۍ سٲری۔ برونٛٹھ اوس توتہِ اِنسان اورٕ یِوان گرِ، اورٕ باغہٕ منٛز تھٔکِتھ پھٕٹِتھ گرِ، اَتہِ اوسُس پٮ۪وان خۄدا یاد پٔہرس کھنٛڈس۔ سُہ کتہِ گوٚو پٲدٕ؟ رٲژن 12 بجن تام آسان چھُ کتھ سۭتۍ؟ موبایلس سۭتۍ۔ اکھ گوٚو اورٕ یہِ کال تہٕ چلو سُہ گوٚو ٹھیٖکھٕے۔ بیٛاکھ گوٚو پتہٕ خُرافاتن منٛز اِنسان مُبتلا گژھان۔ گٔمٕتۍ أسۍ چھِ، وۄنۍ کیٛاہ کرو؟ توے ؤنِو أکۍ بُزرگن، یہ موبائل نہیں ہے، یہ میزائل ہے۔ یہ موبائل نہیں ہے، یہ میزائل سے بستی تباہ ہوتی ہے، موبائل سے ایمان تباہ ہوتا ہے۔ بیٛاکھ درویش آو، دوٚپُن، او، امت تو آنکھوں کے زنا میں مبتلا ہو چکی ہے موبائل پر۔ امت لفظ، دوٚپُن، علماء تک کیٛاہ؟ علمُک معنی ووٚن مولوی، مولوی یوت، دوٚپُکھ، مولوی صٲب تُہۍ زانن وٲلۍ کیٛاہ؟ زانن وٲلۍ گٔے أسۍ، مۄکلیو قٕصے۔ اوسُے کانٛہہ ایٖمانُک پیوٗنٛتاہ تہٕ سُہ کھیوٚو کٔمۍ؟ موبایلَن۔ کُنے جایہِ، حرمَس منٛز چھُنہٕ سکوٗن، مدیٖنہ پاکَس منٛز چھُنہٕ سکوٗن، روضہ پاکَس پٮ۪ٹھ چھُنہٕ۔ یوٚت گژھِ تہٕ تُلان چھِ ریٖلہٕ۔ لُکَن تُلان ریٖلہٕ، بَتہٕ کھٮ۪وان کھٮ۪وان، وَتہِ پَکان پَکان، طوٗفان آو ووٚتھ سٲرسٕے۔ اَتھ اوس وٕچھُن کہِ کَتٮ۪ن چھِ اِجازت دیُتمُت شریعتَن، کَتٮ۪ن چھُنہٕ کِہیٖنۍ۔ بہرحال چھُ زیوٗٹھ موضوٗع اَکھ، اَتھ کیٛاہ کَرٕ بہٕ؟ پگاہ پچھتایہِ انسان مٲدانِ محشرس منٛز، ڈٮ۪کس دی ژٔنٛڈا۔ یقول یا لیتنی قدمت لحیاتی، کاش مےٚ تہِ آسہِ ہے کینٛژھا کوٚرمُت۔ بہرحال، آیہ کریم تہِ چھُ اتھ متعلق سورہ نساءس منٛز، یا ایھا الذین آمنوا آمنوا باللہ ورسولہ والکتاب الذی نزل علی رسولہ۔ ایمان والیو، ایمان أنِو۔ ایمان والیو، کس پٮ۪ٹھ اَنو ایمان؟ یِمے برونٛٹھٕے ایمان وٲلۍ چھِ۔ باللہ، مٲنِوُن اللہ تبارک تعالیٰ۔ ورسولہ، مٲنِوُن تِہُنٛد رسول اکرم صلی اللہ علیہ وسلم۔ والکتاب الذی نزل علی رسولہ، بیٚیہِ مٲنِو سۄ کِتاب یۄس نٲزِل کٔر تِمو رسول کریٖمن پٮ۪ٹھ۔ مفسرین کرام فرمان، یہِ عجیب آیت چھِ۔ یہِ چھُ ایمان والٮ۪ن فرمان اللہ تعالیٰ، ایمان أنِو۔ ایمان وول گوٚو سُہ، ییٚمِس پژھ آسہِ۔ أمِس کَتہِ وَنو پژھِ والیا پژھ کر؟ یہِ گٔے کٲشِر مِثال، داڑِ وٲلِس دَپو دٲر تھاو۔ سُہ دَپہِ نہ حظ مےٚ چھِ۔ اگر یہِ کٲنٛسہِ مولوی صٲبَن ووٚنمُت آسہِ ہے، تٔمِس کَرہاو أسۍ کرٛاس کوسچن، ایمان وول کیٛاہ ایمان اَنہِ؟ مگر چھُ اللہ تعالیٰ فرمان ایمان والنٕے کٕمَن؟ اے ایمان والیو، ایمان أنِو، ایمان والیو۔ آ، چھِ واریاہ شرح لیٚچھمٕژ مفسرین کرامو۔ اکھ شرح چھِ لیٚچھمٕژ کہِ ایمانس چھِ زٕ قٕسم۔ کٔژ؟ اکھ گوٚو وراثتی ایمان۔ کیٛاہ؟ وراثتی ایمان گوٚو مُسلمان گرس منٛز زاو، بانگ پوٚرہس کنس منٛز، زڑ تہِ کاسس، تہنیٖک تہِ کٔرہس، عقیٖقہ تہِ کوٚرہس، لڑکہٕ اوس تہٕ ختنہٕ تہِ کوٚرہس، مُسلمان ناو تہِ تھووہس۔ اگر گرُک ماحول دیٖنی اوس تہٕ تیٚلہِ کرنس کُنہِ حدس تام دیٖنی تربیت، کُنہِ حدس تام۔ اگر گرے اوس بے نمازن ہُنٛد، خدا دیٖتن نجات تیٚلہِ۔ أمِس معصوٗم بچس کُس کرِ یاد پتہٕ الحمد شریف تہٕ قل ہو اللہ احد؟ کُس کرٮ۪س تہٕ کیازِ کرٮ۪س؟ ییٚلہِ دیٖنٕچ عظمتٕے دِلہٕ منٛز درٛامٕژ آسہِ۔ بُڈس ؤنِو اکھ نماز آس پران، دپان، امہِ منٛز کیٛاہ نیرِ؟ کیٛاہ؟ امہِ منٛز کیٛاہ؟ گوٚو یوٗتاہ چھُ دُنیاہُک محبت دِلس منٛز ژامُت، اِنسان چھُ پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ وٕچھان، اَتٮ۪تھ کیٛاہ میلہِ مےٚ، اَتٮ۪تھ کیٛاہ؟ اگر کینٛہہ دُنیٲیی فٲیدٕ آسٮ۪م، تیٚلہِ کرٕ، دُنیٲیی فٲیدٕ چھُنہٕ، تیٚلہِ کیٛازِ کرٕ؟ حٲضری کرے اکہِ دۄہ حضرت رسول اکرم صلی اللہ علیہ وسلم فجر نمازِ پٮ۪ٹھ۔ حٲضری ووٚن مےٚ سمجھاونہٕ خٲطرٕ، کیٛازِ حٲضری کرنُک اکھ قٕسم چھُ یہِ تہِ۔ تَمہِ ساتہٕ ژھانٛڈہون کانٛہہ نفر، کیٛاہ فلٲنۍ چھا آمُت؟ یہِ تہِ گٔے نا حٲضری۔ دارالعلوم دیوبندس منٛز ٲسۍ أسۍ تقریباً 800 لڑکہٕ أکسٕے کلاسس منٛز۔ کٔژ؟ اگر تتہِ حٲضری کرن تہٕ سۄ کر مۄکلہِ ہے؟ تتہِ تہِ اوس حٲضری ہُنٛد اصوٗل۔ حٲضری ہُنٛد اصوٗل اوس کہِ حٲضری رجسٹر اوس تھاوُن پانس برونٛٹھ کنہِ وۄستاد۔ پتہٕ اوس مُژراوان، امہِ منٛز تُلہِ ہا سُہ کانٛہہ ناو تہِ۔ کیٛاہ تُلہِ ہا؟ کانٛہہ ناو تُلہِ ہا، سُہ چھا آمُت کِنہٕ نہٕ؟ بس، اگر آمُت آسہِ، سُہ وَنہِ لبیک، بہٕ حظ چھُس حٲضِر۔ اگر نہٕ آیو، اُہُنٛد ناو اوس یِوان أتی لیکھنہٕ۔ کیٛاہ؟ پتہٕ کیٛاہ ٲس تٔمِس کاروٲیی گژھان، سُہ چھُ الگ مسلہٕ، سُہ چھُ، مگر بہرحال لیوٗکھُکھ أتی۔ یہِ چھُ یورٕ ڈر روزان پرٛٮ۪تھ کٲنٛسہِ طٲلبہِ علمس کہِ اگر میون ناو، بہٕ گژھٕ گرٕ حٲضِر۔ وۄنۍ اگر پتہٕ دپوس وُہٕرۍ، وَلہٕ سا جُرمان چھُے دیُن، نہ، تتہِ اوس بدل سزا۔ تتہِ اوس سزا کہِ یُس دارالعلوم تِمن کھٮ۪ن اوس دِوان، سُہ ٲس ٹِکٹ آسان، کیٛاہ؟ سر تلہِ ہِنٛز زیٖٹھ بٔڑ ٹِکٹ۔ یہِ سُہ اوس گژھان مطبخس، تِم ٲسۍ تھاوان ٹِکٹ بنٛد کٔرِتھ۔ کیٛاہ؟ یہِ اوس گژھان بتہٕ منٛگنہِ، دَپان ٲسِس ٹِکٹ اَن۔ یہِ اوس پِلاوان یورٕ، تِم ٲسۍ نہٕ اورٕ پتہٕ واپس دِوان کینٛہہ، زٕ آسہٕ آسان۔ أتی اوس تران أمِس فِکرِ، گرٕ حٲضِر کرٕنۍ کیٛاہ گٔے۔ خوابس منٛز ما یی ہے؟ بہرحال، حٲضری ہُنٛد اکھ طریٖقہٕ۔ صُبحٕچ نماز پرنٲو پانے رسول پاک صلی اللہ علیہ وسلم۔ روے نازنیٖن کوٚرُکھ صحابہٕ صٲبن کُن، فرمووُکھ، ہے صحابہٕ صٲبو، فلٲنۍ نفر چھا نمازِ آمُت؟ صحابہٕ صٲبو دِژ دٔچھُن کھووُر نظر، اتہِ وُچھُکھ نہٕ سُہ کِہیٖنۍ۔ عرض کوٚرُکھ، سُہ نہ حظ آمتُے، سُہ نہ حظ۔ اچھا۔ امہِ پتہٕ ہیوٚتُکھ دوٚیمہِ سُنٛد ناو۔ فرمووُن، فلٲنۍ چھا نمازِ آمُت؟ صحابہٕ صٲبن دِژ دٔچھُن کھووُر نظر، سُہ تہِ اوس نہٕ آمتُے، سُہ تہِ نہ حظ آمتُے۔ امہِ پتہٕ ہیوٚتُکھ ترٛیٚیمہِ سُنٛد ناو، فلٲنۍ چھا نمازِ آمُت؟ صحابہٕ صٲبو بیٚیہِ دٔچھُن کھووُر نظر پتھ کُن، دوٚپُکھ، سُہ تہِ نہ حظ آمتُے۔ کیٛاہ؟ امہِ پتہٕ وٕچھِو کیٛاہ جملہٕ فرمووُکھ۔ فرمووُکھ، او، منافقس چھِ زٕ نماز پرنہِ گۄبہِ گژھان۔ ہاں، منافقس چھِ۔ سوال، امیُک معنی گوٚو کہِ نعوذ باللہ من ذالک، صحابہٕ صٲب ٲسۍ تیٚلہِ نمازٕے پران فجرٕے؟ نہ، نہ۔ مدینہ طیبس منٛز ٲسۍ اکھ ٲسۍ مخلص مسلمان صحابہٕ صٲب، بیٛاکھ جماعت ٲس منافقینن ہٕنٛز۔ کٕمن ہٕنٛز؟ تِمو اوس ظٲہری کلمہٕ پوٚرمُت، مگر أنٛدرۍ کِنۍ ٲسۍ نہٕ تِم مسلمان۔ نہ۔ یہِ اوس اکھ طبقہ، امیُک تذکرٕ چھُ قرآن پاکس منٛز جایہِ جایہِ۔ بلکہِ سورہ اکھ چھُ، تتھ چھُ ناو سورہ منافقون۔ اذا جاءک المنافقون قالوا نشهد انک لرسول اللہ۔ مگر یہِ ٲس نہٕ پتہ کُس کُس چھُ۔ یہِ اوس پردٕ تھوٚمُت اتھ پٮ۪ٹھ رسول پاک صلی اللہ علیہ وسلم۔ بہرحال، تہٕ یِم یُس جماعت منافقین ہٕنٛز ٲس، یِمے تہِ ٲسۍ نہٕ یِم زٕ وقت پران۔ پتہٕ فرمووُکھ انڈائریکٹس منٛز، ڈائریکٹس منٛز نہٕ کینٛہہ۔ فرمووُکھ، آ، منافقس چھِ زٕ نمازٕ پرنہِ گۄبہِ گژھان۔ کٔژ؟ اکھ چھس گۄبن خۄفتن نماز، بیٚیہِ صُبحٕچ نماز۔ گۄبُن معنی گوٚو کہِ سُہ پرِہن یِم، توے چھِنہٕ تِم یِونٕے۔ خۄفتنس ٲسۍ تِم تمہِ ساتہٕ ژوٚٹ کھٮ۪وان۔ کیٛاہ کھٮ۪وان؟ ژوٚٹ کھٮ۪وان۔ پتہٕ ٲسۍ آرام کران، شۄنٛگان ٲسۍ۔ کیونکہ پانہٕ ٲسۍ نماز پرناوان تھوڑا ژیٖرۍ پہن رسول پاک سُنٛد خۄفتن نماز۔ فجر نماز چھِ آرامُک وقت۔ تمہِ ساتہٕ چھُ وۄتھُن وۄتھُن واریاہ مُشکِل گژھان۔ اور یِم زٕ نماز چھِ منافقس کیٛاہ گژھان؟ گۄبہِ گژھان۔ گوٚو انڈائریکٹس منٛز فرمووُکھ، یِم ترٛٮ۪شوَے نفر چھِ منافق۔ کیٛاہ چھِ؟ کیٛاہ صحابہٕ صٲب ٲسۍ تہجدٕکۍ پابند۔ کیٛاہ ٲسۍ؟ یہِ چھُ قرآن پاکس منٛز۔ وطائفة من الذين معك۔ بہرحال، پتہٕ فرموو ارشاد رسول پاک صلی اللہ علیہ وسلم، یہِ چھُ مےٚ ونُن۔ فرمووُکھ، اگر خۄفتن نمازِ پتہٕ، صُبحٕچ نمازِ پتہٕ نماز مۄکلٲو پٔرِتھ، پتہٕ آسن بٲگراوان یِمن نمازٮ۪ن مسجد منٛز ماز پھوٚل اکھ اکھ۔ کٔژ؟ یِتھ کٲٹھۍ نکاح چھِ پران مسجد منٛز، پتہٕ چھِ کھٔزٕر بٲگراوان، بیٚہوان چھِ ہوٚتٮ۪ن سُہ دروازس نِش۔ سُہ چھُ پتہٕ تتٮ۪ن یُس نیرِ تہٕ تٔمِس دِوان کھٔزٕر، اکھ دِسا، زٕ دِسا، ترٛےٚ دِسا، کٔژ تہٕ یا تتھ لۄکٹِس لِفافس منٛز آسان تہٕ نیران چھُ سُہ۔ فرمووُکھ، اگر ماز پھوٚل اکھ اکھ آسن بٲگراوان مسجد پاکس منٛز، خۄفتن نمازِ پتہٕ بیٚیہِ فجر نمازِ پتہٕ، یُس نمازِ آو ماز پھوٚل نیوٗن، یُس نمازِ آو ماز پھوٚل نیوٗن، یا ژھاوُلۍ سُنٛد نیوٚٹ اکھ، کٔژ؟ تتھ چھُنہٕ تیوٗت ماز تہِ آسان کِہیٖنۍ۔ امہِ پتہٕ کیٛاہ فرمووُکھ، یہِ چھُ بوزُن، لأتوهما ولو حبوا۔ قسم چھُم پروردگار سُنٛد، لام قسمیہ، لأتوهما، یِم غٲر حٲضِر چھِ منافقین، یِم یِہن ضروٗر تہٕ ضروٗر دۄشوٕنی نمازن۔ ولو حبوا، اگر یِمن کھۄکھشہِ کھۄکھشہِ پیٚیہِ ہے یُن۔ کیٛاہ؟ حبونُک معنی گوٚو یِتھ کٲٹھۍ پکان چھِ کھۄکھشہِ کھۄکھشہِ۔ بیٛاکھ معنی گوٚو کوٚٹھۍ دیُن زٔمیٖنس، پتہٕ پکن یِتھ کٲٹھۍ۔ اگر ییٚتہِ یِمن ناٹہِ پھوٚل اکھ اکھ آسہِ ہن دِوان یا نیوٚٹ اکھ اکھ۔ مطلب چھُ، اگر معموٗلی حقیٖر چیٖز یِمن میلہِ ہے ییٚتہِ، ضروٗر یِہن یِم، یعنی دُنیٲیی کانٛہہ چیٖز اگر یِمن میلہِ ہے۔ مگر چوٗنٛکہِ یِمن چیٖزن پٮ۪ٹھ چھُنہٕ ظٲہری اعتبار کانٛہہ چیٖزا میلان کینٛہہ، اس لیے چھُنہٕ اِنسان یہِ مشقت برداشت کرنہٕ خٲطرٕ تیار کینٛہہ۔ پتہٕ کیٛاہ ترٛایہِ سُہ نٮ۪ماز، پتہٕ کیٛاہ یی سُہ کھۄفتنس بٲگۍ؟ اس لیے فرمووُکھ کہِ تِم یِہن کھۄکھشہِ کھۄکھشہِ۔ تہٕ اکھ مُسلمان چھُ ونان، نٮ۪ماز پران، امہِ منٛز کیٛاہ نیرِ؟ کیٛاہ؟ بیٚیِس جوانس ونیوکھ، سُہ زانن بہٕ تہِ۔ تٔمِس دپیوکھ، "تہٕ نٮ۪ماز آس پران ژٕ؟" تَمہِ دۄہ ٲسۍ أسۍ ژوٗنٛٹھۍ والان، یعنی سٲنِس علاقس منٛز۔ تٔمۍ دوٚپ، "آز چھَنہٕ مرنس فرصت، آز چھَنہٕ، یعنی نٮ۪ماز کیٛاہ پرو؟" اَتی دِن پگاہ ڈٮ۪کس ژٔنٛڈ، یقول یا لیتنی قدمت لحیاتی۔ اَکہِ اَندٕ زٕ رکٲژ نہٕ کینٛہہ، اکھ رکعت تہِ نہٕ کینٛہہ، اَکہِ رکٲژ منٛز اکھ سجدٕ۔ کیٛاہ؟ یہِ تھاوو اَکہِ طرفہٕ، بیٚیہِ تھاوو سورُے کاینات۔ سُہ تہِ ہیٚکہِ نہٕ اَتھ مُقابلہٕ کٔرِتھ۔ بلکہِ أکۍ بُزرگن فرموو، اگر غفلتس منٛز کانٛہہ لفظِ اللہ وَنہِ، کیٛاہ؟ یعنی اکھ گوٚو دھیانہٕ سان، مثلاً دھیان تھاوو اُکنُے، کرو اللہ، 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 یہِ گوٚو دھیانہٕ سان۔ بیٛاکھ گوٚو دھیان اوسُس خبر کتہِ، دھیان اوسُس، مگر زیٚوِ منٛز کیٛاہ پوٚرُن؟ فرمووُکھ، یہِ غفلتس منٛز یُس أمِس زیٚوِ منٛز اللہ درٛاو، یہِ تھاوو لفظ، یہِ تھاوو اَکہِ اَندٕ۔ یَپٲرۍ کِنۍ اَنو سورُے کاینات، کیٛاہ اَنو؟ ستوَے آسمان اَنو، سارے زٔمیٖن اَنو، زٔمیٖنٕکۍ خزانہٕ اَنو، مال دولت اَنو، یہِ تھاوو اَکہِ اَندٕ۔ پتہٕ کرو دۄشوٕنی منٛز سُہ موازنہٕ کرو۔ فرمووُکھ کہِ زیادٕ قۭمتھ نیرِ اللہ سٕے۔ کتھ؟ ہُہ ہیٚکہِ نہٕ اتھ مُقابلٕے کٔرِتھ۔ سوال، کیٛازِ کرٮ۪س نہٕ مُقابل؟ فرموو، سُہ چھُ سورُے کل من علیہا فان، کل من علیہا۔ اکھ دۄہ واتہِ، تتہِ گژھِ سٲرسٕے فان، تتہِ روزِ نہٕ کِہیٖنۍ۔ یہِ چھُس باقٕے، یہِ چھُس فٲنی چیٖز ہیٚکہِ نہٕ باقٕے چیٖزس مُقابلٕے کٔرِتھ۔ دُنیاہس منٛز ہے ساسہٕ وَزے مثالہٕ چھِ۔ أکۍ شخصن چھُ گاسہٕ چراے 500 کنالن کوٚرمُت قبضہٕ۔ کٔژن؟ 500 کنالن۔ پننِس مٲلۍ سٕنٛدۍ چھِس 5 کنال کُل۔ کٔژ؟ 5 کنال چھِس پننِس مٲلۍ سٕنٛدۍ وراثت۔ تَتھ چھِس کاغذات واغذات۔ ہُپٲرۍ کٔژ چھِس؟ أمِس چھُنہٕ حظ أنٛدٕرۍ کِنۍ نوٚے نوٚے گژھان؟ أمِس چھُ پتہ کہِ یَتھ نِن خبر کر، یَتھ نِن سا کِنہٕ نہٕ۔ أمِس زَن دَپو، ژےٚ کَتھ پٮ۪ٹھ چھُے اعتماد تہٕ بروسہٕ زیادٕ؟ دَپہِ، نوٚمنٕے پانٛژَن کنالَن پٮ۪ٹھ۔ حالانکہِ ہۄتہِ چھِ زٔمیٖنٕے، یِتہِ چھِ زٔمیٖنٕے۔ یہِ وَنہِ، ہۄتھ چھُم نہٕ بروسہٕ کینٛہہ، اَتھ نِنَم کُنہِ دۄہ۔ چنانچہ أکِس جایہِ نیوٗکھ أکِس، تٔمِس ٲسۍ تقریٖباً 45 کنال زٔمیٖن۔ کٔژ؟ بوٚڑ باغ اوسُس۔ مگر اوسُس یِہوٚے گاسہٕ چرٲے کیٛاہ تام، کھٲلۍ سا سرکار، تٔمِس نیوٗکھ اَنٛدِتھٕے، تٔمِس نیوٗکھ۔ سُہ زَن دَپہِ، مےٚ دِیِو توتہِ قۭمَتھ کُلٮ۪ن ہُنٛد، دِنہٕ سا؟ دوٚپُس، ہے، ژےٚ جُرُم چھُے کوٚرمُت، ژےٚ چھُے یِمَن ؤرِیَن ہُنٛد بَرُن تیٚلہِ یوکُن، یہِ ژےٚ یِمَن ؤرِیَن مال ووٚتھُے، وَلہٕ بَر۔ تٔمۍ دوٚپ، جان چھُٹے لاکھوں پائے، مےٚ دِیِو معٲفی، لینے کے دینے پڑے۔ گوٚو، حالانکہِ ہۄتہِ چھِ زٔمیٖنٕے، یہِ تہِ چھِ زٔمیٖنٕے، یہِ چھُ أمِس، اَتھ پٮ۪ٹھ چھُ اعتماد، یہِ چھُس باقٕے، ہۄتھ پٮ۪ٹھ چھُنہٕ بروسہٕ۔ تہٕ دُنیا چھُ فٲنی، اَتھ گژھِ اَکہِ دۄہ فان، اس لیے باقٕے روزَن وول چیٖز، اَتھ ہیٚکہِ نہٕ سُہ مُقابلہٕ کٔرِتھ کینٛہہ۔ یہِ فرموو اللہ تعالیٰ ہَن تہِ، المال والبنون زینة الحیاة الدنیا۔ اے دُنیہکیو اِنسانو، تُہُنٛد سورُے مال و دولت، تُہُنٛد اولاد، یہِ چھِ رونق اکھ۔ کیٛاہ چھِ؟ کٔژَن تام دۄہَن ہٕنٛز۔ والباقیات الصالحات، مگر باقٕے روزَن وول چیٖز یُس تۄہہِ تَتہِ تہِ میلِوٕ، مٲدانِ محشرَس منٛز، پُلِ صراطَس پٮ۪ٹھ، جنتَس منٛز، تِم چھِ صالحات۔ کیٛاہ؟ نیک اعمال۔ خیر عند ربک، بہتریٖن سرمایہِ تُہنٛدِس رۄبَس نزدیٖک، ثواباً، بدلٕکۍ اعتبار، و خیر املا، بہتریٖن وۄمید تھٲیزیو کَتھ سۭتۍ؟ تٔتھۍ سۭتۍ۔ تَوَے ییٚلہِ مٲدانِ محشرَس منٛز نامۂ اعمال یِن تقسیٖم کرنہٕ، قرآن پاک فرموو، وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِشِمَالِهِ فَيَقُولُ يَا لَيْتَنِي لَمْ أُوتَ كِتَابِيَهْ وَلَمْ أَدْرِ مَا حِسَابِيَهْ يَا لَيْتَهَا كَانَتِ الْقَاضِيَةَ مَا أَغْنَىٰ عَنِّي مَالِيَهْ هَلَكَ عَنِّي سُلْطَانِيَهْ۔ بزرگ فرماوان، یقین کی دنیا الگ ہے، کتابوں کی دنیا الگ ہے۔ یقینُک دُنیا چھُ، کِتابن ہُنٛد دُنیا چھُ الگ۔ پرٛانہِ زمانہٕ آسہٕ نہٕ کِتابہٕ کِہیٖنۍ۔ سٲرسٕے گامَس پھیرہاو، پَتہٕ دَپوکھ، اَتہِ دیٖتو کینٛہہ کِتابہ چھوا؟ تاریخ اسلام ما چھُ، تفسیٖر ما چھُ، بخاری شریٖف ما چھُ؟ تِم دَپن، اَسہِ نہ حظ چھَنہٕ کِتابٕے کانٛہہ دیٖنی کِتاب گَرَس منٛز۔ قرآن شریٖف سُہ حظ چھُ ترجمہٕ روٚستُے۔ کیٛاہ چھُ؟ ترجمہٕ تہِ اوس نہٕ کِہیٖنۍ پرٛانٮ۪ن، مگر یقیٖن اوسُکھ آخرتُک۔ آز چھِ لایبریری، کیٛاہ چھِ؟ کِتاب چھِ گُتجہِ، مگر یقیٖن چھُنہٕ سُہ کینٛہہ یُس آسُن گوٚژھ۔ یہِ چھےٚ پَنُن مٲدانِ محشرَس منٛز لَگہِ سارنٕے پَتہٕ پَتہ کُس کیٛاہ ہٮ۪تھ چھُ آمُت۔ تہٕ أمِس یی نامۂ اعمال دِنہٕ کھوورِس اَتھَس منٛز۔ فیقول یا لیتنی لم اوت کتابیہ۔ گۄڈٕنیُک لفظ یُس أمِس زیوِ منٛز نیرِ، کاش، مےٚ کیٛازِ افسوس، مےٚ کیٛازِ دِژٕکھ یہِ کِتاب، یہِ نامۂ اعمال دی ہَن نہٕ مےٚ۔ فیقول یا لیتنی لم اوت ولم ادر ما حسابیہ۔ افسوس، مےٚ کیٛازِ لوٚگ حساب۔ بیٛاکھ معنی گوٚو، مےٚ اوس نہٕ یقیٖنٕے دُنیاہَس منٛز مےٚ چھُ حساب دیُن۔ یا لیتہا کانت القاضیہ۔ کاش یی نا مےٚ موت، بہٕ گژھٕ ہا ختم۔ اَمہِ پتہٕ وۄنۍ زٕ چیٖز۔ ما أغنى عني ماليه، بہٕ اوسُس بوٚڑ مالدار دُنیاہَس منٛز، بیلِس زٕ ژور خٲر آسان۔ اکھ نفر گُزریو، سُہ زانن بہٕ تہِ، 3000 کنال ہیٚتۍ تٔمۍ زٔمیٖن۔ کٔژ؟ کٔژ؟ 3000 کنال زٔمیٖن ہیٚتۍ تٔمۍ۔ تَمہِ دۄہ اوس زٔمیٖن تہِ سستہٕ، سُہ اوس بوٚڑ مۄہنیوٗ تہِ، 3000 کنال۔ ما أغنى عني ماليه، یُس مےٚ مال کمومُت اوس دُنیاہَس منٛز، سُہ آو نہٕ مےٚ آخرَس تہِ بکار، سُہ پیوٚو نہٕ سورُے ییٚتی۔ هلك عني سلطانيه، بہٕ اوسُس بادشاہ، باپٲرۍ نہٕ کینٛہہ، مُلٲزِم نہٕ کینٛہہ، شہنشاہ اوسُس۔ سُہ بادشاہت گٔے سٲرٕے ختم۔ یہِ بہٕ وَنان اوسُس، تہِ اوس چلان۔ یہِ حُکُم دِوان، تہِ ٲسۍ لُکھ مانان۔ هلك عني سلطانيه۔ نٮ۪تھنُے تہٕ ننٛگے آسہِ۔ یقیٖنُک دُنیا چھُ الگ۔ فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ ییٚمِس دٔچھنِس اَتھَس منٛز نامۂ اعمال دِمو، سُہ کَرِ آلو لُکَن، لوٗکو، ؤلِو، ؤلِو، میون نامۂ اعمال پٔرِو، میٲنۍ کِتاب پٔرِو۔ ؤلِو وٕچھِو میٲنۍ کِتاب۔ پَتہٕ یِیا کانٛہہ، نہ یِیا کانٛہہ، تہِ چھُنہٕ لیکھِتھ تَتہِ کینٛہہ، مگر آلو کَرِ، آلو۔ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ إِنِّي ظَنَنْتُ أَنِّي مُلَاقٍ حِسَابِيَهْ۔ لوٗکو، مےٚ اوس یقیٖن دُنیاہَس منٛز، یقیٖن، مےٚ چھُ اَکہِ دۄہ پننہِ زندگی حساب دیُن رب العالمینس برونٛٹھ کَنہِ۔ دَپان، آڈِٹ والٮ۪ن برونٛٹھ کَنہِ نہٕ کینٛہہ، حکوٗمتس برونٛٹھ کَنہِ نہٕ کینٛہہ، کٔمِس برونٛٹھ کَنہِ؟ رب العالمینس برونٛٹھ کَنہِ۔ إِنِّي ظَنَنْتُ أَنِّي مُلَاقٍ حِسَابِيَهْ۔ اس لیے بہٕ آس پوٗرٕ تیٲری کٔرِتھ۔ مےٚ ٲس پتہ مےٚ کیٛاہ کیٛاہ پرٛژھن تَتہِ۔ کیٛاہ پرٛژھنس؟ پانٛژھ سوال۔ کٔژ؟ عَنْ عُمُرِهِ فِيمَ أَفْنَاهُ۔ پروردگار، بہٕ چھُس پانے پانس برونٛٹھ کَنہِ، یۄس مےٚ زندگی دِژمٕژ ٲس، یہِ فنا کتہِ کٔرٕتھ؟ فنا۔ فنہُک لفظ چھُ آمُت رٮ۪وایتس منٛز۔ فنہُک معنی گوٚو، انسان ژھانٛڈِ ہے تَمہِ منٛز اکھ رژھا، سُہ کتہِ یِیَس أتھۍ؟ بٕڑٕ ژھانٛڈِ ہے جوٲنی، یی سا اَتھِ؟ جوان ژھانٛڈِ ہے لۄکچار، یی سا اَتھِ؟ موٗدمُت ژھانٛڈِ ہے یہِ زندگی، سۄ کتہِ یِیَس اَتھِ؟ مۄکلے۔ حالانکہ اَڑٮ۪ن چیٖزن ہُنٛد نیال چھُ آسان موٗجوٗدٕے۔ برونٛٹھ ییٚلہِ أسۍ ترٛاوان ٲسۍ تیٖر گُپن نیوٗر، أڑۍ ٲسۍ ترٛاوان گُجرٮ۪ن، أڑۍ ٲسۍ ترٛاوان تِمن پہلٮ۪ن۔ پتہٕ اوس پۄہل ونان، دپان اوس، ہے، کٹھ گوٚو ڈُلہٕ، سُہ موٗد۔ داند ہسا موٗد، دپان، نیال ہاو۔ کیٛاہ؟ نیال گوٚو، یُس أمِس پٮ۪ٹھ بستہٕ چھِ، سُہ ہاو۔ تٔمِس اوس پٮ۪وان تٔمِس کلس تہِ سٲرٕے بستہٕ تُلٕنۍ۔ کیٛاہ ہُتہِ اوس نا پرٛزناوان سُہ، یہِ چھا میون چاروٲے کِنہٕ نہٕ؟ ہینٛگ بستہٕ پرٛزناوان اوس نیال۔ گوٚو، واریاہ چیٖز چھِ آسان، تَمیُک نیال چھُ آسان موٗجوٗدٕے۔ پیالہٕ پھُٹ، پیالہٕ کھٔنۍ چھِ موٗجوٗد، توتہِ ترِ فِکرِ، آو، یہِ چھُ فلٲنۍ پیالہٕ۔ شیٖشہٕ پھُٹ، شیٖشہٕ کھٔنۍ چھِ موٗجوٗد۔ گوٚو، کینٛہہ نتہٕ کینٛہہ وجوٗد چھُس، پھُٹمُتُے صحیح۔ مگر فنا چھِ وَنان تَتھ چیٖزَس، اگر کانٛہہ چیٖز ژھانٛڈو، سُہ یی نہٕ اَتھے۔ سُہ گوٚو وَندُک شیٖن۔ کیٛاہ؟ رٮ۪تہٕ کالہِ نیرِ ہا اِنسان گیٖنٛتۍ ہٮ۪تھ تہٕ دٲج ہٮ۪تھ، دَپوس، "ژٕ کوٚت درٛاکھ؟" "بہٕ ہا چھُس شیٖن ژھانٛڈنہِ درٛامُت۔" دَپوس، "ہَتا سُہ کَتہِ گوٚو شیٖن پٲدٕ؟ سُے چھُ رۄپیو زٔمیٖنَس، سُہ کَتہِ گوٚو پٲدٕ؟" یِتھَے کٔنۍ چھِ اِنسان سٕنٛز زِندگی ختم گژھان، لاسٹَس چھُس نہٕ اَتھَن منٛز آسان کِہیٖنۍ۔ خواجہ صٲبَن فرموو، "ہو رہی ہے عمر مثلِ برف کم، رفتہ رفتہ چپکے چپکے دم بدم، سانس ہے اک رہروِ ملکِ عدم، دفعتاً اک روز یہ جائے گا تھم، ایک دن مرنا آخر موت ہے، کر لے جو کرنا ہے آخر موت ہے۔" اے اِنسان، یِتھ کٲٹھۍ شِنہٕ مٲنۍ یَگلان چھِ، یِتھَے کٲٹھۍ چٲنۍ زِندگی یَگلان۔ اکھ اکھ دۄہ چھُ نیران، اکھ اکھ دۄہ چھُ نیران، چھُ اکھ اکھ دۄہ۔ یۄس زندگی ژےٚ رۄبن دِژمٕژ ٲسٕے، 60 ؤری ٲسیا، 70 ؤری ٲسیا، مۄکلان چھے سۄ شِنہٕ مانہِ ہِنٛدۍ پٲٹھۍ، خاموشی سان۔ الحمدللہ۔ سانس ہے اک رہروِ ملکِ عدم۔ یُس ژےٚ یہِ شاہ چھُے کھسان، یہِ چھُ رہرو۔ رہرو گوٚو وَتہِ پَکَن وول۔ گژھُن کوٚت چھُس؟ مُلکِ عدمَس۔ کوٚت؟ اللہ۔ عدم، معدوم۔ زَن تہِ اوس نہٕ ماجہِ زامتُے۔ أڑۍ گٔے غٲبٕے۔ أڑۍ گٔے سمندرس منٛز۔ جہازے گوٚو توٗرۍ، سُہ آو نہٕ جہاز تہِ اَتھِ کِہیٖنۍ۔ یُس موٗد، سُہ رۄپیو زٔمیٖنَس۔ زَن تہِ اوس نہٕ ماجہِ زامُت کِہیٖنۍ۔ اس لیے فرموو کہ سانس ہے اک رہروِ ملکِ عدم، دفعتاً اک روز یہ جائے گا تھم۔ دفعتاً گوٚو اچانک، کیٛاہ؟ اچانک گژھِ اَکہِ دۄہ شاہ بنٛد، اِنسان درٛاو دُنیا منٛز۔ مہ ترٛٲیِو لایٹ أمِس، مےٚ چھُ پٮ۪وان اَمیُک تھَٹھ أچھَن، تھٲیِو بنٛد۔ ٹکر چھُ پٮ۪وان اَمیُک۔ خواجہ صٲب ٲسۍ فرمان، ہر کوئی ہے رہروِ کوہِ فنا، ہر کوئی ہے رہروِ، جا رہا ہے ہر کوئی سوئے فنا، بہہ رہی ہے ہر طرف جوئے فنا، آ رہی ہے ہر چیز سے بوئے فنا۔ ایک دن مرنا ہے آخر موت ہے، کر لے جو کرنا ہے آخر موت ہے۔ ہر کوئی ہے رہروِ کوہِ فنا۔ کوہ معنی کوچہ۔ کوچہِ منٛز چھِنہ پکان، ییٚمہِ کوچہِ، ییٚمہِ سڑکہِ۔ دُنیاہَس منٛز چھِ سڑکہٕ پکان۔ یہِ سڑک کوٚت گژھِ؟ یہِ حظ گژھِ شہر۔ یہِ سڑک کوٚت گٔے؟ یہِ حظ گژھِ وُنٛدِ پور۔ یہِ کوٚت گژھِ؟ یہِ حظ گژھِ اسلام آباد۔ یہِ کوٚت گژھِ؟ یہِ حظ گژھِ پُلووم۔ پرٛٮ۪تھ کانٛہہ اِنسان چھُ سڑکہِ پٮ۪ٹھ پکان تہٕ پکان چھُ۔ مگر خواجہ صٲب چھُ فرماوان، یُس اِنسان ییٚمہِ سڑکہِ پکہِ، سُہ کُنہِ تہِ مُلکَس منٛز ٲسۍتن، سُہ چھُ پکان فنہٕچ سڑکہِ۔ کَتھ؟ اَتھ چھُ ناوٕے فنہٕچ سڑک۔ اَمیُک معنی گوٚو، برونٛٹھ پَہَن پَکہِ، تَمہِ پَتہٕ آسہِ نہٕ اَمیُک سڑکہِ ہُنٛد وجوٗد۔ یہِ چھُ پَکان بَڑٕ تیز، میکڈم چھُ ترٛٲیِتھ تَتھ، تیز چھُ پَکان۔ اَتہِ آو موڑ۔ موڑَس پَتہٕ کیٛاہ چھُ؟ أمۍ چھُنہٕ یہِ وٕچھمُت کینٛہہ۔ یہِ چھُنہٕ سڑکٕے وٕچھمٕژ زانٛہہ۔ یہِ چھُنہ گۄڈٕنِکہِ دۄہ۔ اوٚتام ییٚلہِ ووت، اَتہِ چھِ سڑک ختم آسان کِہیٖنۍ۔ اَتہِ چھُ بۄن کُن خبر کۭتیٛاہ ہَتہٕ بٔدی کِلوٗمیٖٹر سوٚن، ساسہٕ بٔدی کِلوٗمیٖٹر سمندر تَلہٕ۔ کیٛاہ؟ یُس گاڑِ وول آو گوٚو، یُس گاڑِ وول آو گوٚو، ژھانٛڈون گٲڑۍ سۄ کَتہِ یی؟ ہر کوئی ہے رہروِ کوہِ فنا، جا رہا ہے ہر کوئی سوئے فنا۔ سوئے فنا گوٚو فنا کی طرف، کیٛاہ؟ سٲری چھِ پَکان فناہَس کُن، چاہے مشرقَس کُن مٔکۍتَن یا مغربَس کُن، یِم چھِ پَکان فنا، فنا، فنا۔ آز تام آے کروڑ بٔدی لُکھ دُنیاہَس، آیا؟ تِمو منٛز چھا کانٛہہ موٗجوٗد؟ سٲری گٔے عالمِ فناہَس منٛز۔ کَتھ منٛز؟ گٔے دُنیا منٛز مۄکلے۔ نیب نِشانٕے چھُنہٕ۔ اَڑٮ۪ن چھَنہٕ قبرے پَتہ چھِ کَتہِ۔ بہٕ گٔیوس أکِس جایہِ بیان کرنہِ، پتہٕ اوس أکِس سٲتھی سٕنٛدۍ طعام کرُن۔ تٔمۍ دوٚپ، "مُفتی صٲب۔" مےٚ دوٚپُس، "کیٛاہ؟" دوٚپُن، "اَسہِ کھنیو ٹرنچ ییٚتٮ۪تھ تہٕ اَمہِ منٛز درٛاے تَلہٕ میت۔ ٹرنچ کھنیو پنٛنِس باغس منٛز، اَتہِ درٛاو سُہ ہڈیوں کا ڈھانچہ، سکیلٹن۔ اَسہِ کوٚر بنٛد، اَسہِ کھوٚن بیٚیِس جایہِ، تَتہِ درٛاو بیٛاکھ، تَتہِ درٛاو۔ پتہٕ کھنیو دوٗر پہن، تَتہِ درٛاو بیٛاکھ، تَتہِ درٛاو۔" مےٚ دوٚپُس، "پتہٕ؟" دوٚپُن، "پتہٕ دوٚپ، أسۍ کَڑو پایِپ دوٗر پہن، ہُتٮ۪ن کھنو، تَتہِ درٛاو بیٛاکھ۔" دوٚپُن، "ییٚتٮ۪ن حظ درٛاے 13 میتہٕ درٛایہِ۔" کٔژ؟ 13 میتہٕ درٛایہِ اَمہِ نہ زٔمیٖنہٕ منٛز۔ مےٚ دوٚپُس، "اچھا ٹھیٖک، وَلہٕ دِموس نظر۔" وۄنۍ گوس بہٕ تہِ۔ تَتھ چھِ پٮ۪ٹھ ژوٗنٛٹھۍ کُلۍ، کیٛاہ چھِس؟ بیٚیہِ چھُس ہاکھ أڑِس، أڑِس چھِ مرژٕوانٛگن تھل، أڑِس کیٛاہ تام۔ مےٚ دوٚپُس، "ہے ٹھٔہر، بہٕ پَرے گۄڈٕ فاتحہ۔" کیٛاہ پَرٕ؟ نہ حظ، رۄب چھُم گواہ۔ 13 جایَن کھوٚنُکھ، 13 میتہٕ درٛایہِ۔ کٔژ؟ چھا کِنہٕ نہٕ؟ اَمیُک معنی گوٚو نا، اَتٮ۪ن آسن بیٚیہِ تہِ واریاہ۔ کیٛاہ پتہ، یہِ ما آسہِ ہے کُنہِ زمانُک قبرستان؟ دُنیہٕکۍ حالات چھِ بدلان۔ مےٚ دوٚپُس، پتہٕ کرٕ بہٕ ژےٚ سۭتۍ کتھ۔ مےٚ کوٚر، "السلام علیکم یا اہل القبور۔" دوستو، یِم لُکھ آسن نا کُنہِ ساتہٕ دُنیاہس منٛز۔ مقدم اوسا؟ چھا کِنہٕ بوٚڑ مالدار اوسا؟ کروڑ پتی اوسا؟ لکھ پتی اوسا؟ بوٚڑ افسر اوسا؟ آسہِ ہے کینٛہہ نتہٕ کینٛہہ۔ یِہُنٛد دبدبہٕ آسہِ ہے سٲرسٕے۔ یہِ تہِ چھَنہٕ پتہ یِم ٲسۍ کٕم، یِم کمہِ زمانٕکۍ ٲسۍ۔ کِہیٖنۍ پتہ چھُنہٕ۔ ہاں، سبحان اللہ۔ تو نے منصب بھی اگر پایا تو کیا، گنج سیم و زر بھی ہاتھ آیا تو کیا، قصر عالی شان بھی بنوایا تو کیا، دبدبہ بھی اپنا دکھلایا تو کیا، ایک دن مرنا ہے آخر موت ہے، کر لے جو کرنا ہے آخر موت ہے۔ انسان سٕنٛز کوٗشِش، اتھ منٛز چھِ ژور کوٗشِش، ژورن چیٖزن ہُنٛد تذکرٕ۔ تو نے منصب بھی اگر پایا تو کیا، اے انسان، اگر ژٕ بوٚڑ افسر بنیوکھ، کیٛاہ؟ بوٚڑ حٲکِم، کیٛازِ تمنا چھُنہٕ آسان اَمہِ کُے۔ بہٕ حظ کرٕ وۄنۍ KAS، IAS، بہٕ کرٕ سُہ کالِفاے، بہٕ بنہٕ بوٚڑ افسر ڈائریکٹر، ٹھیٖک ہے۔ تو نے منصب بھی اگر پایا تو کیا، ٹھیٖک چھُ، منصب میوٗلُے۔ گنج و سیم و زر بھی ہاتھ آیا تو کیا، گنج گوٚو خزانہٕ، سیم گٔے چٲنۍ، زر گوٚو سۄن، گوٚو سۄنہٕ سُنٛد چاندِ ہُنٛد خزانہٕ میوٗلُے، کیٛاہ؟ نہ، بوٚڑ مالدار۔ اَمہِ پتہٕ چھُ ترٛیٚیِم چیٖز آسان، اِنسان دَپان، بہٕ بناو مکان، کیٛاہ بناو؟ مگر بناو پیلس، کیٛاہ بناو؟ قصر عالی شان، بہتریٖن پیلس بنووُتھ ژےٚ۔ بیٚیہِ چھُ آسان اِنسانَس پتہٕ میون دبدبہٕ گوٚژھ آسُن، کیٛاہ؟ فلٲنۍ آفیسر چھُ اورٕ پکان، چھا کِنہٕ نہٕ؟ سایرن تہِ آسہِ بجان تتھ، تُہنٛزِ گاڑِ۔ گوٚو، یِمے، ژۄشوَے چیٖز میلی، کیٛاہ؟ ژۄشوَے چیٖز میلی۔ عہدٕ تہِ میوٗلُے، دولت تہِ میجی، پیلس تہِ بنووُتھ، دبدبہٕ تہِ ہووُتھ۔ ووٚنُس، ایک دن مرنا ہے آخر موت ہے، کر لے جو کرنا ہے آخر موت، اَکہِ دۄہ چھُے مَرُن۔ دوستو، آسہِ وقتا، آسو أسۍ تہِ دۄڈیمٕتۍ کُنہِ جایہِ زٔمیٖنَس منٛز۔ تہِ چھَنہٕ پَتہ کینٛہہ، پیٚٹھۍ کِنۍ پَتہٕ ہاکہٕ تھل کَرِ نا کِنہٕ وانٛگَن تھل کَرن، ژوٗنٛٹھۍ کُلۍ وَیہِ نا کِنہٕ بادام کُلۍ وَیَن۔ یِم تہِ آسن نا اِنسان۔ یہِ چھُ دارِ فانی۔ خواجہ صٲب ٲسۍ فرمان، دارِ فانی کی سجاوٹ پر نہ جا، نیکیوں سے اپنا اصلی گھر سجا، پھر وہاں بس چین کی بنشی بجا، انہ قد فاز فوزا ونجا۔ ایک دن مرنا آخر موت ہے، کر لے جو کرنا ہے آخر موت ہے۔ بہرحال فرمووُکھ کہِ فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ فَيَقُولُ هَاؤُمُ اقْرَءُوا كِتَابِيَهْ۔ اللہ، لوٗکو، ؤلِو، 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 میون نامۂ اعمال پٔرِو۔ إِنِّي ظَنَنتُ أَنِّي مُلَاقٍ حِسَابِيَهْ۔ مےٚ اوس یقیٖن دُنیاہَس منٛز مےٚ چھُ اَکہِ دۄہ حِساب دیُن پننہِ زندگی۔ ایٖمان وول اوس۔ یہِ چھُ گۄڈٕنیُک سوال پرٛژھنَس، زندگی کَتہِ کٔرٕتھ فنا؟ کیٛاہ کٔرٕتھ؟ دوٚیِم سوال، عَنْ شَبَابِهِ فِيمَ أَبْلَاهُ۔ یۄس جوٲنی دِژمٕژ ٲسٕے، جوانی دیوانی ہے، جوانی، سۄ کَتہِ کٔرٕتھ پرٛٲنۍ؟ سٲری چیٖز ٲسی نٔے، أچھ تہِ آسے نَیہِ، عٲنَکھ ٲسٕے نہٕ لٲگتھٕے، کَن تہِ ٲسی نٔے، کَنہٕ مِشیٖن ٲسٕے نہٕ لٲگتھٕے، دَنٛد تہِ ٲسی نٔے، دَنٛدٕ ووٚٹ اوسُے نہٕ لٲگِتھ کِہیٖنۍ۔ تمام تام ٲسی نٔے، نوٚو چیٖز اوسُے پروردگارن دیُتمُت۔ وَن پرٛٲنۍ کَتہِ کٔرٕتھ ژےٚ پنٕنۍ جوٲنی؟ کرکٹ مٲدانن منٛز، کھیل کوٗدس منٛز، تماشن منٛز، زمیٖندٲری منٛز، ٹھیٖک، یِم سٲری چیٖز ٲسی ضروٗرت۔ یا ٲس کھیل کوٗد، تماشا اوس، بیٚیہِ کیٛاہ اوس؟ لہو لعبا اوس۔ اور یہِ ژےٚ مال اوٚنُتھ، سُہ کمووُتھ کِتھ پٲٹھۍ؟ کماونٕکۍ کیٛاہ ذرایع ٲسی؟ حرام کمووتھا کِنہٕ حلال؟ کِنہٕ رلہٕ مِل؟ کِنہٕ حلالٕے یوت؟ اور مال تھوٚوُتھ کتہِ؟ کیٛاہ؟ پوٗنٛژِم سوال آسٮ۪س، یُس ژےٚ علم اوسُے حٲصِل کوٚرمُت دُنیاہَس منٛز، عمل کۭژاہ کٔرٕتھ؟ کیٛاہ؟ شمہٕکۍ پٲٹھۍ یَگلن لُکھ، کَمِکۍ پٲٹھۍ؟ ہُہ وَنہِ، ہاؤمُ اقرءوا کتابیہ، انی ظننت انی ملاق حسابیہ۔ مےٚ اوس یقیٖن مےٚ چھُ حساب دیُن اَکہِ دۄہ۔ اس لیے کوٚرُن پننہِ زندگی حساب، پننہِ جوٲنی حساب۔ میٲنۍ جوٲنی گٔژھ نہٕ ضایع گژھٕنۍ کینٛہہ، میٲنۍ زندگی گٔژھ نہٕ ضایع گژھٕنۍ کینٛہہ۔ اللہ تعالیٰ ہن احکامات گوٚژھ برابر پننہِ زندگی منٛز اَنُن۔ فہو فی عیشۃ راضیہ۔ اللہ، نیر گژھ کر عٲش، من چاہی زندگی۔ کیٛاہ؟ فی جنۃ عالیہ، تھدٮ۪ن باغن منٛز گژھ۔ سورُے حق تہٕ پوٚز۔ فی جنۃ عالیہ قطوفہا دانیہ۔ ژےٚ چھِی نہٕ ژوٗنٛٹھۍ والٕنۍ تتہِ کینٛہہ، کیلہٕ والٕنۍ تتہِ کینٛہہ، تِم کُلۍ یِن پانہٕ جُکن ژےٚ برونٛٹھ کنہِ۔ سورُے آسہِ تتہِ از قۄدرت۔ حدیث پاکس منٛز چھُ، ییٚلہِ جنتی جنتس منٛز واتہِ پننِس مکانس منٛز گۄڈٕنیتھ، دروازٕ گژھِ پانے یَلہٕ۔ کیٛاہ؟ برونٛٹھ کتہِ اوس تران فِکرِ دروازٕ کِتھ کٲٹھۍ گژھِ یَلہٕ؟ نہ، دروازٕ چھُ بنٛد، یَلہٕ کِتھ کٲٹھۍ گژھِ؟ مگر ساینسن کٔر تیٖژ ترقی، تِم چیٖز تہِ ییٚتہِ نہٕ وۄنۍ سمجھ چھِنہٕ۔ آز نیٚبرٕ واریاہن مُلکن منٛز دروازس پٮ۪ٹھ چھُ انسان واتان، دروازٕ چھُنہ پانے یِوان مُژراونہٕ، چھُنہ اکھ پوٚٹ گژھان یوکُن، بیٛاکھ پوٚٹ گژھان، سُہ آٹومیٹک۔ تتھ کیٛاہ آسہِ تَلہٕ، میگنیٹ چھُسا، کیٛاہ چھُسا؟ تہٕ ییٚلہِ دُنیاہس منٛز یُتھ دروازٕ ہیٚکہِ انسان ہیٚکہِ بنٲیِتھ، پروردگار ہیٚکہِ نہ بنٲیِتھ؟ اس لیے فرمووس، فی جنت عالیہ قطوفہا دانیہ۔ آواز یی، کلوا واشربوا، آ جنتیو، کھاو پیو، موج اڑاو، ہنیئا، جی بھر کے، بما اسلفتم فی الایام الخالیہ۔ یہِ چھُ بدلہٕ تتھ یِم تۄہہِ اعمال کٔرِو کتھ منٛز؟ دُنیاہس منٛز۔ بہرحال فرمووُکھ، ایمان والے ایمان ان۔ اتھ چھُ مفسرین لیوٗکھمُت کہِ ایمانس زٕ قٕسم، اکھ گوٚو وراثتی ایمان، کیٛاہ؟ بیٛاکھ گوٚو حقیٖقی ایمان۔ وراثتی ایمان گٔے أسۍ۔ مسلمان گرس منٛز آو، بانگا وانگا تہِ پٔرہس، وغیرہ زانٛہہ مسلمان ناو تھوہس۔ اگر گرس منٛز دینی ماحول آسہِ تہٕ کُنہِ حدس تام سمجھاونس تِم دیٖن۔ اگر سُہ ماحولٕے اوس نہٕ کینٛہہ، مۄکلیو قصے۔ اکھ انسان چھُ أمِس اولاد دیُتمُت اللہ تعالیٰ ہن۔ اولاد چھِ نعمت، تتھ چھا شکا کانٛہہ؟ نبیَس چھَنہٕ دولت مٔنٛجمٕژٕے، مگر اولاد چھِکھ مٔنٛگمٕتۍ، مگر اولاد صالح۔ کیٛاہ؟ رب ہب لی من الصالحین۔ سٲنِس گرس منٛز اولاد، سونُے اولاد۔ یہِ چھُ اَسہِ ذہنس منٛز آسان، یہِ کِتھ کٲٹھۍ پرناوان، پتہٕ کیٛاہ کرِ، پتہٕ کرِ خدمت، پتہٕ خدمت کرِ سا نہ کرِ سا، مگر بہرحال مول چھُ پنُن حق نکھٕ۔ نتہٕ آو مےٚ نِش بُزرگا اکھ رِٹایَر گوٚمُت، أچھ بُکھا آس۔ دوٚپُن، پرنٲیِم لیکھنٲیِم، دۄشوے لٲگِم نوکری، دۄشوے لٲگِم۔ وۄنۍ دوٚپُن، نہ چھُ وۄنۍ ہُہ کران مےٚ سۭتۍ کتھ تہٕ نہ چھُ کران یہِ اکھ۔ دوٚپُن، ماجہِ سۭتۍ تہِ چھِنہٕ کتھ کران کِہیٖنۍ، أسۍ چھِ بٕڈٕ بٲژ زٕ ہیٚرِ۔ کتہِ چھِ؟ ہاں، ژٕ نا کٲنٛسہِ ہُنٛد کانٛہہ نا چونُے، ہاضوٕ پایس پیٚتو۔ یہِ ٲسۍ فرمان شیخ العالم رحمتہ اللہ۔ یہِ چھُ تران فِکرِ، مگر پتہٕ بیٚیہِ تران اَڑنٕے فِکرِ۔ ہاں، ژٕ نا کٲنٛسہِ ہُنٛد کانٛہہ نا چونُے، ہاضوٕ پایس پیٚتو۔ اس لیے رٔچھِن پٲلِن۔ انسانس ذہنس منٛز، یہِ چھُ میون اولاد، ٹھیٖک، یہِ چھُس گژھان مٔشِد، یہِ چھُ خۄداے سُنٛد بنٛدٕ میانہِ گرِ، یہِ چھُ خۄداے سُنٛد بنٛدٕ۔ اَدٕ ییٚلہِ یہِ خۄدایَن بنٛدٕ بنٲوِتھ یور سوٗز، اَسہِ چھُنہ یہِ ہیٚچھناوُن بنٛدگی؟ اَسہِ چھُنہ تعارُف کرُن أمِس، ژٕ کُہُنٛد بنٛدٕ چھُکھ؟ توے بانگ پٔجِس، اللہ اکبرے ژورِ لٹہِ پوٚرُس۔ أمِس چھِ کیسٹ صاف و شفاف۔ بظٲہِر چھُنہٕ سُہ کتھ کران تَمہِ ساتہٕ بچہِ کِہیٖنۍ، مگر بوٗزُن نا۔ یہِ ما چھُ کٲنٛسہِ حٲکمن ووٚنمُت بانگ پٔرِوس؟ یہِ فرموو تٔمۍ گاٹٕلۍ، ییٚمِس ہیوٗ گاٹُل نہ اوس کانٛہہ، نہ چھُ کانٛہہ تہٕ نہ آسہِ کانٛہہ۔ یہِ فرموو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رواہ ابو داؤد۔ فرموو بانگ پٔرۍزیوس کیٛاہ؟